السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تمام احباب آسن صحیح سلامت۔ اللہ پاک تھٲینو عافیت سان، ایمان سان، سلامتی سان۔ آز چھُ تۄہہِ سۭتۍ روٗبروٗ اکھ واقعہ ونہٕ بہٕ تۄہہِ، اکھ کہٲنی ونہٕ بہٕ تۄہہِ۔ سُہ گوٚو یہِ زِ أکِس جایہِ اوس أکِس صاحبس متعلق لُکن یہِ گُمان زِ یہِ ہسا چھُ لُکن قرآنِ پاک پرناوان بچن۔ تہٕ أکۍ صاحبن سوٗز پنُن بچہٕ تٔمِس نِش قرآنِ پاک پرناونہِ۔ مگر سُہ اوس نہٕ تٔمِس قرآنِ پاک ہیٚچھناوان کینٛہہ، قرآنِ پاک پرناوان کینٛہہ، بلکہِ اوس سُہ تٔمِس اَکہِ دۄہ اکھ ختم، بیٚیہِ دۄہ بیٛاکھ ختم، بیٚیہِ دۄہ اکھ رسہٕ بتہٕ، بیٚیہِ دۄہ بیٛاکھ رسہٕ بتہٕ۔ یعنی تٔمِس ٲسۍ سٲری رسہٕ بتہٕ گٔمٕتۍ زبٲنی یاد۔ تہٕ بیٚیہِ کَمہِ ساتہٕ کُس ختم چھُ پرُن، سورُے کینٛہہ ٲس تٔمِس پتہ، مگر قرآنِ پاک اوس تٔمِس پتہ کِہیٖنۍ تہِ۔ یہِ لوٚگ أمِس وَننہِ، "اُستاد جی، مےٚ پرناو تہٕ قرآنِ پاک، میون رِزقُک مسلہٕ چھُ، روزگارُک مسلہٕ چھُ، بہٕ گوٚژھُس توتہِ اَتھ پٮ۪ٹھ کھڑا گژھُن، قرآنِ پاک 20 تہِ گوٚژھُس ہٮ۪کُن پکنٲیِتھ۔" یہِ ووٚتھُس اورٕ، دوٚپنَس، "گوٚبرا، ژٕ مہٕ بَر پرواے کینٛہہ، اللہ پاکَن چھُ تھوٚمُت سارنٕے ہُنٛد رِزق بٲگرٲیِتھ، تھوٚمُت حضرت میٖکایل علیہ السلامَس حوالہٕ کٔرِتھ، اور چون رِزق چھُ اللہ تعالیٰ ہَن عزرائیل علیہ السلامَس۔" دوٚپنَس، "کیٛاہ مطلب؟" دوٚپنَس یہِ زِ چون رِزق چھُ اللہ تعالیٰ ہَن یِمنٕے ختمَن پٮ۪ٹھ تھوٚمُت۔ اَکہِ دۄہ مَرِ اَکھ تہٕ ژٕ گژھکھ پَتہٕ ختم کھیٚنہِ، پَتہٕ گژھِ بیٚیہِ کینٛہہ بَلاے تہٕ ختم پَرنہِ۔ ژوٗرِم کیٛاہ تام، چہلِم کیٛاہ تام، برٛٮ۪سوار کیٛاہ تام بَلاے چھِ، مےٚ چھا پَتہ کۭتیٛاہ ناو چھِ یِمَن، تہٕ یہِ چھُ ختم پَران۔ بہرحال، پرٛوڈَکٹ گوٚو تیار۔ ییٚلہِ پرٛوڈَکٹ گوٚو تیار، سُہ چھُ تٔمِس ییٚلہِ پرٛژھان چھِ تٔمِس پرٛوڈَکٹَس، تٔمِس گوٚو یوٗتاہ اثر یِمَن ختمَن ہُنٛد، تٔمِس چھِ دَپان، "شےٚ شےٚ کٔژ گٔے؟" سُہ چھُ وَنان، "12 ژۄچہِ، 12 حلوٕ ژۄچہِ۔" تٔمِس ییٚلہِ وَنان چھِ کانٛہہ تہِ مسلہٕ، لوٚگ وۄنۍ تٔمۍ تقریٖر کَرُن، تقریٖرَس منٛز چھُ وَنان سُہ، "ہذا رِستُن، ہذا کبابُن، ہذا یَکھنی، ہذا وغیرہ وغیرہ۔" تو أمِس ییٚلہِ کانٛہہ مسلہٕ آسہِ سَمجھاوُن، یہِ چھُ صرف یِمنٕے ختمَن ہٕنٛز مِثال دِوان، کیٛازِ پرٛوڈَکٹ چھُ اَمہِ کُے۔ بہرحال، المختصر، یہِ چھُ قرآنِ پاک پَران، سُہ چھُ بالکل غلط پَران، یعنی کہِ حدیث پاک پَرِ، سُہ بالکل غلط۔ پَتہٕ اگر حوالہٕ چھُ دِوان، حوالَن منٛز چھُ سُہ عجیٖب کہٲنی وَنان، سارنٕے چھُ پَتہ کیٛاہ کہٲنی چھُ کَران سُہ، سُہ چھُ مِنی ذاکر نایک یَژھان بَنُن تہٕ تَتھ منٛز چھُ چوک پھَسان۔ یِتھَے کٔنۍ چھُ حدیث پاک پَران، مطلب، اَکھ جٲہِل تہِ سَمجھِ، اَہن سا، یہِ ہسا چھُ ٹوٹلی غلط پَران۔ مےٚ چھُنہٕ تٔمِس اَصٕل وَننُک غرض کینٛہہ، ناو تہِ چھُنہٕ تۄہہِ، سٲری چھِ زانان کُس کیٛاہ چھُ۔ تہٕ تَمہِ پَتہٕ سُہ چھُ بعض دفعہ وَنان چرکارِ کیٛاہ تام بَلاے، مےٚ چھُنہٕ فِکری تَران یِمَن کُس چھُ یِوان یہِ مِمبَرَس پٮ۪ٹھ دِوان کھَسنہٕ، چرکارِ وَننہِ، کیٛاہ چھِ اَتھ وَنان، وٕگڑٕ تُلُن۔ مےٚ چھُنہٕ فِکری تَران یِم کیٛاہ بَلایہ چھِ۔ اللہ تعالیٰ کٔرِنَکھ رحم۔ یِمَن ٲس ہِشی کَتھا، مگر یِمو کوٚر اُمتُک بیڑا غرق۔ وۄنۍ ییٚلہِ یہِ پرٛوڈَکٹ تیار گوٚو، أمۍ پرٛوڈَکٹَن ترٛوو پَنُن درسگاہ۔ أمۍ مےٚ بیٚیہِ ژھۄپہٕ کٔرِتھ، أمِس چھُ روزگار مسلہٕ، أمِس چھُ گۄڈٕنٮ۪تھ کہِ پٮ۪ٹھَے روزگار کِنۍ غرضہٕ یہِ کاربار چلومُت۔ تہٕ أمۍ کٔر کٲم، أمۍ بنوو درسگاہ، درسگاہَس منٛز کٔرِنۍ یِتھی پرٛوڈَکٹ تیار۔ یِمَن ییٚلہِ نہٕ علمٕچ ہوا تہِ ٲس لٔجمٕژ کِہیٖنۍ، وۄنۍ دوٚپ یِمو، دوٚپُکھ، اَسہِ چھُ چیلنج کَرُن، تاکہِ لُکَن تہِ گوٚژھ باسُن، اَہن سا، یہِ چھُ کُس تام۔ یِمو بوٗز یَتھ سوشل میٖڈیاہَس پٮ۪ٹھ، اَکھ نفرا اوس اَپارِ مُلکُک یِوان، تٔمِس اوس ناو علی مرزا۔ سُہ اوس یِوان، دَپان اوس، ہے، بہٕ فلٲنۍ مفتی تقی عثمانی صٲبَس چھُس بہٕ، یعنی چیلنج دِوان، سُہ کٔرِنۍ سا مےٚ سۭتۍ مناظرہ۔ تو بہرحال، قیامت کی صبح تک کا ٹائم ہے۔ تو بہرحال، أمۍ تہِ لٲگۍ تِمَے کَرٕنۍ، أمۍ لٲگۍ مفتی شبیر صٲبَس کَرٕنۍ چیلنج مناظرہ۔ بہٕ چھُس أمِس وَنان، اوترٕ تہِ بنایو مےٚ ویٖڈیو، مگر اس کا کوئی جواب اب ان لوگوں کی طرف سے نہیں ملا۔ ییٚلہِ تہِ علماء دیوبند مناظرُک چیلنج چھِ دِوان کُنہِ تہِ ساتہٕ، اور اس کی وجہ آپ لوگ بنتے ہیں۔ الحمدللہ، علماء دیوبند جھگڑا کسی کو چھیڑتے نہیں ہیں۔ جب ان سے کوئی چھیڑتا ہے، پھر اس کو چھوڑتے نہیں، یہ تو مسلم ہے یہ بات۔ مےٚ چھُ تۄہہِ پوٗرٕ ذُریتَس، بلکہِ چانٮ۪ن آبا و اجدادَن پٔتمہِ لَٹہِ تہِ اَکھ ویٖڈیو ترٛوومُت، ژےٚ نہٕ کینٛہہ، کیٛازِ ژٕ چھُکھ نہٕ کُنہِ منٛز مُجراہَسٕے۔ تیری کیا حیثیت ہے کیا؟ میں نے پچھلی بار بھی کہا تھا، کیا پِدی، کیا پِدی کا شوربا۔ تہٕ ژٕ گوٚو سیوٚدُے آسمانَس تھۄکہٕ لاینہِ، ژٕ چھُکھ لایان آسمانَس تھۄکہٕ۔ بہٕ چھُس چانٮ۪ن آبا و اجدادَن بیٚیہِ تہِ وَنان زِ اگر ہسا تۄہہِ دم چھُو، سٲنۍ سپوٗتَن أکۍ چھُ تۄہہِ ووٚنمُت، بہٕ آسیو تۄہہِ علی الاعلان سوشل میٖڈیاہَس پٮ۪ٹھ زِ مےٚ ہسا چھُ ساروی کھۄتہٕ زیادٕ علم، تۄہہِ چھُوٕے نہٕ تیوٗتاہ علم یوٗتاہ تۄہہِ مےٚ چھُ علم، یعنی پوٗرٕ تُہنٛدٮ۪ن آبا و اجدادَن۔ اگر آپ اس کا مقابلہ کرنا چاہتے ہیں، پھر سامنے آ جاؤ، میدان میں آ جاؤ، کیوں یہ ڈھکونسلے مارتے ہو؟ بیٛاکھ کَتھ یہِ زِ یہِ صاحب چھُ بار بار، بار بار یہِ زٲوجہِ کَتھٕ کَرَن وول، یہِ چھُ بار بار، بار بار کَران کٲم، یہِ چھُ قسم کھٮ۪تھ، رب کعبہ کی قسم، رب کعبہ کی قسم۔ بیٚیہِ تھٲیزیو یاد، رب کعبہ کی قسم، رب کعبہ کی قسم۔ قسم چھُ کھٮ۪وان زیادٕ اَپزیور، یُس اَپزیور آسہِ، سُہ چھُ زیادٕ قسم کھٮ۪وان۔ یہِ چھُ مسلم کتھ، یہِ چھُ سارنٕے پتہ۔ تہٕ لہذا اَپزیور آسنٕچ علامت چھِ اکھ یہِ تہِ زِ سُہ چھُ زیادٕ قسم کھٮ۪وان۔ یہِ چھُنہٕ بیٚیہِ کانٛہہ پروڈکٹ کِہیٖنۍ، یہِ پروڈکٹ چھُ تِمے، یِم سُہ ہذا رِستُن وغیرہ چھُنہ، یُس اَتی پٮ۪ٹھ آو، تو یہِ چھُ یہِ صاحب، یُس یہِ زٲوجہِ کتھٕ کران چھُ، یہِ چھُ تِہُنٛد شاگرد۔ تہٕ بہرحال، سُہ چھُ درستی ژھاوَل تہِ کڑان۔ تہٕ بہرحال، تِم ٲسۍ نہٕ تَتہِ کینٛہہ، البتہ یہِ چھُ کڑان، تِہُنٛدُے یہِ شاگرد چھُ۔ ہمیں ان سے کوئی گلہ ہی نہیں ہے، البتہ یہ بات ہے، أسۍ چھِنہٕ یژھان اُمتُک یُس ماحول چھُ، اُمتُک یُس امُن چھُ، سُہ گوٚژھ خراب گژھُن۔ اور أسۍ چھِ وَنان أمِس، اگر ژےٚ دم چھُے، یِتھ کٔنۍ سوشل میٖڈیاہَس پٮ۪ٹھ مہ لاگ ڈرامہ کرُن کینٛہہ، لُکن ہُنٛد ٹایم مہ کر ضایع کینٛہہ۔ یِمن چھُ الحمدللہ یِہُنٛد وقت تہِ ضایع، یِم چھِنہٕ چٲنۍ پٲٹھۍ بیکار کِہیٖنۍ تہِ، یِم چھِ کاربٲرۍ نفر۔ یِہُنٛد وقت مہ کر ضایع کِہیٖنۍ۔ پننِس کُٹھِس منٛز یا بیٚیہِ کُنہِ جایہِ بِہِتھ چھُکھ، کَتہِ چھُکھ بِہِتھ، کیٛاہ چھُکھ، اَتہِ ویٖڈیو أڑِس أڑِس گنٹس منٛز چھُکھ ژٕ زٕ یا ترٛےٚ یا ژور کتھٕ کران، زیادٕ کھۄتہٕ زیادٕ۔ تَمہِ علاوٕ چھُنہٕ تَتھ منٛز کِہیٖنۍ آسان۔ تَتہِ چھِ زیادٕ آسان رب کعبہ کی قسم، رب کعبہ کی قسم، 2 منٹ نہیں رہنے دوں گا۔ او بھائی، وہ بعد کی بات ہے، وہ دیکھا جائے گا اس کے بعد، لیکن پہلے تو سامنے آ جاؤ، میدان سجاؤ، پھر اس میں باضابطہ طور پر پہلے اپنے آباء و اجداد سے اجازت لے لو، پھر اس کے بعد ہم آپ سے بات کریں گے۔ باقی یہ ڈھکوسلے چلانا، مہربانی کر کے امت کا وقت ضائع نہ کرے، امت کا وقت بہت قیمتی ہے۔ عوام